پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ فارسیَس منٛز وَنان عیاں را چہ بیان، یعنی سُہ زَن گوٚو یہِ لَبنہٕ یِوان چھُ، تَتھ چھِنہٕ وضاحت کرنٕچ کانٛہہ ضروٗرت، نہ چھِ تَتھ وُرُن کرنٕچ ضروٗرت۔ اس لیے پزِ نہٕ بھارتی حکمرانن پانے شایننگ انڈیا آسنُک دعویٰ کرُن، ییٚلہِ زن دُنیا چھِ اصل پٲٹھۍ زانان کہِ بھارتس اندر چھِ کرور بٔدۍ لُکھ غربت چہِ رٕکھِ بۄن زندگی گُزاران، یِم زن تعلیٖم، روزگار، علاج، جاے تہٕ زندگی ہٕنٛزو بُنیٲدی سہوٗلیتو نِش محروٗم چھِ تہٕ یِمو منٛزٕ لچھِ بٔدۍ ژھۄٹہٕ ڈیرن پٮ۪ٹھ پنُن رِزق تلاش کران چھِ۔ امہِ حوالہٕ 2020 ہیومن انڈیکس دُنیاہس اندر انسٲنی ترقی ہٕنٛدِ حوالہٕ پننِس صدٕروار رپورٹس منٛز لیکھان کہِ بھارت چھُ 194 مُلکو منٛزٕ 131مِس نمبرس پٮ۪ٹھ آمُت۔ یِتھ پٲٹھۍ چھُ بھارتس اندر قریباً 3.5 کرور لُکھ تِم یِمن نہٕ میٚژ ہٮ۪نس جاے تہِ چھِ۔ واشنگٹنس منٛز پیو ریسرچ سینٹر ورلڈ بینک کہِ حوالہٕ دِتھ لیکھان کہِ پٔتمٮ۪ن ؤرین اندر سپُد بھارتس اندر غریبن ہُنٛد 133% ہُرٮ۪ر۔ اس لیے پزِ نہٕ مودی حکوٗمتس غربتس وُرُن کرُن کینٛہہ تہٕ نہ پزٮ۪س شایننگ انڈیہُک دعویٰ کرُن، تِکیازِ دُنیاہس نِش چھِ اصل صورت حال۔ ییٚلہِ زن اتھ سۭتۍ بیٛاکھ اکھ پزر یہِ چھُ کہِ بھارتس اندر چھِ وٕنکٮ۪س اقلیت تہٕ خاص طور مُسلمان RSS کِس ایجنڈس تحت BJP کہِ طرفہٕ مُسلسل حملن ہٕنٛدِس زدس منٛز، تِکیازِ BJPین چھُ ہندو اکثریتس نِش ووٹ حٲصِل کٔرِتھ یہِ نعرٕ دیُتمُت کہِ یہِ مُلک یِیہِ مُکمل ہندو راشٹر بناونہٕ، ییٚمہِ کِنۍ زن اقلیتن پٮ۪ٹھ کالہٕ پگاہ حملہٕ سپدان چھِ تہٕ تِہُنٛد زِندٕ روزُن چھُ کرٛیوٗٹھ آمُت بناونہٕ۔ اوے چھُ عملن یہِ پزر صاف لبنہٕ یِوان کہِ بھارتس منٛز چھِ روزگار، ترقی، جمہوٗریت تہٕ بٲے بند تہٕ بٲے چارٕ بجایہِ حکوٗمت کِس دٔپِس پٮ۪ٹھ مذہبی منافرت تہٕ دھرم کارڈ سٲزِش ورتاونہٕ یِوان۔ ظٲہِر کتھ چھِ، یہِ صورت حال کرِ بھارتس انشاءاللہ چھلہِ چھانٛگرِ۔